معزز، قابل قدر، بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات، بے حد تسبیحات صُبحن تٔمِس رب العالمینس کُن، یُس رب العالمین سون خالق تہٕ مالک چھُ، ییٚمۍ رب العالمینن أسۍ ییٚتٮ۪ن بیٚیہِ دیُت توفیق، کوٚر عنایت، از یتھ عظیم ساعتس پٮ۪ٹھ کٔرِنۍ أسۍ بیٚیہِ اکہِ پھِرِ جمع۔ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ معزز سامعین و ناظرین، بیٚیہِ اکہِ پھِرِ ٲسِن تٔمِس رب العالمینس کُن حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن سانہِ زندگی اندر بیٚیہِ اکہِ پھِرِ یہِ عظیم رٮ۪تھ اوٚن۔ امید چھِ انشاء اللہ الرحمن أسۍ آسو سٲری بخیر و عافیت۔ اتھ یِنہٕ وٲلِس رٮ۪تس اندر روزو أسۍ سٲری بخیر و عافیت انشاء اللہ۔ یُس عظیم رٮ۪تھ اسہِ پٮ۪ٹھ سایہِ کرن وول چھُ، یتھ ناو چھُ رمضان المبارک، ماہ رمضان۔ یُس یہِ ماہ رمضان چھُ، امہِ چہِ روزٕ کٔرۍ اللہ تعالیٰ ہن اسہِ پٮ۪ٹھ فرض، اور امہِ چٮ۪ن رٲژن ہُنٛد قیام کوٚر اسہِ پٮ۪ٹھ سُنت قرار جناب محمد عربی صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ چھُ فرمانِ جناب محمد عربی صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ، حضور علیہ الصلوۃ والسلام ہُنٛد مشہوٗر صحابی اکھ، یہِ چھُ کران بیان، فرماوان، ماہ شعبان کِس ٲخری تاریخس پٮ۪ٹھ یا ٲخری جمعہس پٮ۪ٹھ دیُت خطبہ اکھ رسول اللہ صلی اللہ علیہ وسلمو آمدِ رمضانس منٛز۔ یِتھ پٲٹھۍ از ماہ رمضان برونٛہہ کانفرنس چھِ منعقد گژھان، آمدِ رمضان کانفرنس یا استقبال رمضان کانفرنس یا مختلف عنوان، مقصد چھُ آسان کہِ ماہ رمضانس کرو استقبال، ماہ رمضانس کرو، اور استقبال چھُ یِوان کرنہٕ ماہ شعبانسٕے منٛز۔ یعنی یُتھُے ماہ رمضانٕچ آمد آسہِ، اتی چھِ لولہٕ وٲلۍ کران محفل منعقد، لُکن چھِ بیان یِوان کرنہٕ، روشنی چھِ یِوان ترٛاونہٕ، امہِ رٮ۪تٕچ فضیلت چھِ یِوان بیان کرنہٕ، تاکہِ یِمن نہٕ ارادٕ آسہِ یا یِمن کینٛہہ مسلہٕ مسٲیل آسن، تِمن یی وعظ پرنہٕ، یا یِم یژھان آسن باضٲبطہٕ روزدر روزُن، یِمن چھِ یِوان ہدایت دِنہٕ۔ یُس یہِ یِنہٕ وول رٮ۪تھ چھُ، یہِ عظیٖم رٮ۪تھ کیٛاہ چھُ، پننہِ روزٕ کِتھ پٲٹھۍ چھِ اَسہِ درنہِ، اور اتھ سۭتۍ سۭتۍ، روزن سۭتۍ سۭتۍ کم اعمال چھِ تِم، یِم أسۍ اتھ ماہ رمضانس کرو تہٕ أسۍ سپدو سٮ۪ٹھاہ بٔڑِس خیر و برکتس اُمیدوار۔ یِتھے پٲٹھۍ چھُ خطبہٕ اکھ دِوان کائناتُک تاجدار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ماہ شعبان کِس ٲخری دۄہس پٮ۪ٹھ یا ماہ شعبان کِس ٲخری جمعہس پٮ۪ٹھ۔ ہاں، اکھ خطبہٕ اکھ چھُ دِوان رسول اللہ صلی اللہ علیہ وسلم، اور یہِ خطبہٕ چھُ کوٹ کران حضرت سیدنا سلمان فارسی رضی اللہ تعالیٰ عنہ۔ یہِ حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ، یہِ اوس فارسُک روزن وول۔ یہِ صحابی، یہِ اوس فارسُک روزن وول۔ یہِ اوس اصلی، ییٚلہِ وٕچھو، أہنٛدۍ آبا اجداد، تِم ٲسۍ مجوٗس، نار پرست۔ مگر چونکہ لۄکچار پٮ۪ٹھے، ینہٕ پٮ۪ٹھ أمۍ ہوش سنبھول، کٔمۍ؟ حضرت سلمانی فارسی رضی اللہ تعالیٰ، ینہٕ پٮ۪ٹھ أمۍ ہوش سنبھول، أمۍ کوٚر نہٕ پسند کہِ یِتھ پٲٹھۍ أہنٛدۍ مٲلۍ بٕڈِبب تمہِ نارٕچ عبادت کران ٲسۍ۔ أمِس آو نہٕ پسند یہِ۔ أمۍ دوٚپ، نہ، یہِ نار ہیٚکہِ نہٕ سون پروردگار ٲسِتھ، بدلٕے کُس تام چھُ یُس سون پالن ہار آسہِ۔ امہِ پتہٕ چھُ مختلف ادیانن کُن گژھان یہِ۔ تمہِ ساتہٕ تہِ چھےٚ یہِ کتھ، ییٚمہِ ساتہٕ نہٕ وُنہِ اعلانِ نبوت اوس کوٚرمُت رسول اللہ صلی اللہ علیہ وسلمو، بلکہِ تشریف تہِ اوس نہٕ وُنہِ اوٚنمُت رسول کریم صلی اللہ علیہ وسلمو کائناتس اندر بظٲہر کینٛہہ، پننِس لۄکچارس اندر۔ یُس تہِ دیٖن أمِس، یُس تہِ کانٛہہ شخصا اوس یہِ، کٲنٛسہِ شخصس اوس یہِ وٕچھان عبادت کران، یہِ اوس گژھان، أمِس اوس ونان پننہِ مذہبٕچ تعلیٖم، ژٕ وَن سا مےٚ پنُن، چون دیٖن کیٛاہ چھُ ونان؟ گڑا گوٚو یہِ عیٖسٲیِیَن نِش، عیٖسٲیِیت تہِ پٔرٕن۔ یِتھَے پٲٹھۍ گوٚو یہوٗدیَن نِش، یہوٗدیت تہِ پٔرٕن۔ تمام مذہب ییٚلہِ وٕچھُن سرٕ کٔرِن، دوٚپُن، نہ، بہٕ ہٮ۪کہٕ نہٕ یِمن ہُنٛد فالوور بٔنِتھ، بہٕ ہٮ۪کہٕ نہٕ یِم مذہب، یِمن ہُنٛد پیروکار بٔنِتھ کینٛہہ۔ ٲخٕر کار بوٗزُن کٔمِس تام نِش، نہ حظ، اکھ شخص آو، آے پیغمبر آخر الزمان چھُ یِنہٕ وول، سُہ یِیہِ کھٔزٕر کُلٮ۪ن ہٕنٛدِس شہرس منٛز۔ سُہ یِیہِ کھٔزٕر کُلٮ۪ن ہٕنٛدِس، سُہ یِیہِ تتھ شہرس منٛز ییٚتہِ کھٔزٕر کُلٮ۪ن ہٕنٛدۍ باغ آسن۔ تہِ دٔپِتھ گوٚو مدینہ منورہ۔ کیٛازِ کھٔزٕر کُلٮ۪ن ہٕنٛدۍ زیادٕ باغ کتہِ چھِ؟ مدینہ منورہس اندر، باغن ہٕنٛدۍ باغ۔ امیُک پتہ ییٚلہِ بوٗزُن، اکہِ دۄہ گوٚو اور، اتہِ بنیو أکِس شخصہٕ سُنٛد غلام۔ مگر انتظار کٔمِس چھُ کران؟ جناب محمد۔ اہن، یہِ ما اوس تتیُک شہری، ما اوس، یہِ اوس فارسُک روزن وول۔ اتہِ اوس أمِس وۄنۍ لسُن بسُن تیُتھ کال، یوٗت کال تشریف اوت انہِ جناب محمد عربی صلی اللہ علیہ وسلم۔ اتی لوگُن اتہِ أکِس شخص سُنٛد غلام بنیو اتہِ، لٲجِن غلٲمی زندگی بسر کرٕنۍ تیُتھ کال، یوٗت کال تشریف اوت انہِ جناب محمد عربی صلی اللہ علیہ وسلم۔ وقتا گوٚو گُزران، وقتا گوٚو گُزران۔ اکہِ دۄہ کھوٚتُس شام پٔتۍ آفتاب۔ اکہِ دۄہ کھوٚتُس شام پٔتۍ آفتاب۔ طلوع سپدیو نبوتُک آفتاب اتھ مدینس اندر۔ یِتھ پٲٹھۍ زن تِمو تمہِ ساتہٕ مدینہٕ چیو گلی، یِمو بچیو یا بُزرگو ووٚن، کیٛاہ ووٚنُکھ؟ دوٚپُکھ، "طلع البدر علینا من ثنیات الوداع"۔ سانہِ خٲطرٕ سپُد از طلوع ییٚمہِ سنی پہاڑ کِنٮ۪تھ، امہِ ثنیہ وادی کِنی سپُد اکھ آفتاب از نمودار۔ سُہ آفتاب اوس جناب محمد صلی اللہ علیہ وسلم۔ امہِ پتہٕ کینٛہہ دۄہ گٔژھِتھ ییٚلہِ بوزان چھُ پتہٕ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ تعریٖفات، ییٚلہِ بوزان چھُ، امہِ پتہٕ چھُ یہِ اکہِ دۄہ سپدان حٲضِر خدمتس اندر تہٕ کران چھُ اسلام پتہٕ قبوٗل۔ تہٕ بہرحال، یہِ اوس سُہ صحابی، مختصر ووٚن مےٚ أمۍ سٕنٛز تذکرہ اکھ، نتہٕ چھُ واریاہ زیٖٹھ أمۍ سٕنٛز کہانی، یہِ کوٚت کوٚت ووت، کٔمِس کٔمِس سۭتۍ سپُد مُلاقات، ٲخرس کِتھ پٲٹھۍ ووت، اور ییٚلہِ پتہٕ ووت حضوٗر ہٕنٛدِس بارگاہس اندر، أمۍ کم کم عرضی کرِ گۄڈٕ، تہٕ أمِس کِتھ پٲٹھۍ سپُد یہِ معلوٗم کہِ یِہوٚے چھُ پیغمبر آخر الزمان صلی اللہ علیہ وسلم۔ کُنہِ ساتہٕ آسہِ انشاءاللہ ٹایم تہٕ کرو اتھ پٮ۪ٹھ مزید بیان انشاءاللہ۔ تہٕ وَنُن چھُم یہِ کہِ یِہوٚے سلمان فارسی رضی اللہ تعالیٰ عنہ، یِہوٚے چھُ کران بیان، فرماوان، اَکہِ دۄہ ہسا دیُت خطبہٕ، مگر ماہِ شعبانُک اوس ٲخری تاریٖخ، ماہِ شعبانُک اوس ٲخری جمعہ، اتھ اندر چھُ اکھ خطبہٕ دِوان جناب محمد صلی اللہ علیہ وسلم۔ کیٛاہ فرمان؟ خطبنا رسول اللہ صلی اللہ علیہ وسلم فی آخر یوم من شعبان۔ فرماوان، خطبہٕ دیُت جناب محمد عربی صلی اللہ علیہ وسلم فی آخر یوم من شعبان، ماہِ شعبان کِس ٲخری دۄہس۔ ییٚلہِ ماہِ شعبانُک ٲخری دۄہ، ٲخری تاریٖخ اوس، ٲخری خطبہٕ اوس، فرماوان، امی دۄہ دیُت اکھ خطبہٕ جناب محمد عربی صلی اللہ علیہ وسلم۔ کیٛاہ فرمووُکھ امہِ دۄہ؟ فقال، پس فرمو رسول اللہ صلی اللہ علیہ وسلم، یا ایھا الناس، اے لوٗکو، یا ایھا الناس دٔپِتھ گوٚو اے تمام لوٗکو، یعنی لوٗکن منٛز چھنہٕ وۄنۍ خصوٗصیت، یہِ لوٗکن منٛز چھِ تمام۔ یہِ چھُنہٕ وۄنۍ یا ایھا الذین آمنو چھُنہٕ یہِ، یا ایھا الذین آمنو گوٚو أکِس خاص کیٹیگری کُن چھُ خطاب۔ یا ایھا الناس دٔپِتھ گوٚو اے تمام لوٗکو، اے تمام دُنیاہَس منٛز روزن والیو لوٗکو، یا ایھا الناس قد ازلکم شہر عظیم۔ فرماوان بتحقیق قد، قد بتحقیق، بلا شبہ، بلا شک، بلا تحقیق، اتھ چھُنہٕ تحقیق کرُن کینٛہہ۔ قد جا، قد، قد دٔپِتھ قد ازلکم، تۄہہِ پٮ۪ٹھ چھُ سایہِ کرن وول، تۄہہِ پٮ۪ٹھ چھُ سایہِ کرن وول، تۄہہِ پٮ۪ٹھ چھُ سایہِ ترٛاون وول شہر عظیم، اکھ عظیم رٮ۪تھ، اکھ عظیم شہرن چھُ ونان رٮ۪تس عربی پٲٹھۍ۔ شہر عظیم، تۄہہِ پٮ۪ٹھ چھُ سایہِ کرن وول عظیٖم رٮ۪تھ اکھ۔ سایہِ کرن وول چھُ عظیٖم رٮ۪تھ اکھ۔ شہر مبارک، سُہ چھُ مُبارک رٮ۪تھ۔ گۄڈٕ چھُ شہر عظیم، سُہ چھُ عظیٖم رٮ۪تھ، بوٚڑ رٮ۪تھ، عظیٖم گوٚو بوٚڑ۔ شہر مبارک، سُہ چھُ مُبارک رٮ۪تھ، سُہ چھُ برکت وول رٮ۪تھ۔ شہر فیہ لیلۃ خیر من الف شہر۔ فرماوان، سُہ چھُ سُہ رٮ۪تھ، تۄہہِ پٮ۪ٹھ چھُ سُہ رٮ۪تھ سایہِ کرن وول، یتھ رٮ۪تس منٛز اکھ عظیٖم رات چھےٚ، عظیٖم شب چھُ، یُس شب 1000 رٮ۪تہٕ کھۄتہٕ بہتر تہٕ افضل چھُ۔ سُہ شب، تمہِ شبہٕ مُتعلق کیٛاہ چھُ مُراد؟ لیلۃ القدر۔ یہِ چھُ بیان کران جناب محمد عربی۔ تتھ شہرس، تتھ رٮ۪تس منٛز حظ چھُ اکھ عظیٖم راتھ، اکھ عظیٖم شب اکھ، یُس 1000 رٮ۪تہٕ کھۄتہٕ بہتر تہٕ افضل چھےٚ۔ جعل اللہ صیامہ فریضۃ۔ فرماوان، امی رٮ۪تہٕ چہِ روزٕ کرِ اللہ تعالیٰ ہن تۄہہِ پٮ۪ٹھ فرض۔ جعل اللہ، اللہ تعالیٰ ہن کرِ، جعل اللہ فریضۃ، جعل اللہ صیامہ فریضۃ، اللہ تعالیٰ ہن کرِ تۄہہِ پٮ۪ٹھ امہِ رٮ۪تہٕ چہِ روزٕ فرض، فریضۃ، تۄہہِ پٮ۪ٹھ کرن فرض۔ وقیام لیل تطوعا۔ فرماوان، یۄس امیُک قیام چھُ، یہِ چھُ ثوابٕچ کٲم، یہِ چھِ خٲرٕچ کٲم، یہِ چھِ ثوابٕچ کٲم۔ ماہِ رمضان چہِ روزٕ چھِ فرض، ماہِ رمضان چہِ روزٕ چھِ، اور یُس وۄنۍ یِمن رٲژن ہُنٛد قیام چھُ، ماہِ رمضان چہِ رٲژن منٛز تراویح پرٕنۍ چھِ، قیام اللیل کرُن چھُ، رٲتۍ راتس بیدار روزُن چھُ، عبادت کرٕنۍ چھِ، ریاضت کرٕنۍ چھِ، قرآن پرُن چھُ، رکوع کرُن، سجود کرُن یا قیام کرُن۔ فرماوان تطوعا، فرماوان یہِ چھِ ثوابٕچ کٲم، یہِ چھِ خیر دارین، یہِ چھِ ثوابٕچ کٲم۔ یعنی یُس یوٗتاہ ہیٚژِ ثواب حٲصِل کرُن، سُہ کرِ تیوٗتاہ ماہِ رمضان چٮ۪ن رٲژن منٛز قیام۔ سُہ کرِ نیٚنٛدٕر کم، نیٚنٛدٕر کرِ تہٕ قیام کرِ زیادٕ، ذِکر و اذکار کرِ زیادٕ۔ کتھ منٛز؟ ماہِ رمضان چٮ۪ن رٲژن منٛز۔ من تقرب فيه بخصلة من خير كان كمن أدى فريضة فيما سواه۔ فرماوان کیازِ؟ یُس اتھ ماہِ رمضان چٮ۪ن رٲژن منٛز قیام کرِ، یہِ چھےٚ ثوابٕچ کٲم۔ کیازِ؟ یُتھ اتھ ماہِ رمضانس منٛز اکھ نفل کرِ ادا، تٔمِس چھِ اکہِ فرضٕچ مٔزوٗرۍ۔ یعنی یُس اکھ نفل کرِ ادا، زن تہِ کٔرٕن غیر رمضانس منٛز اکھ فرض ادا۔ زن تہِ کوٚرُن غیر رمضانس منٛز ماہِ رمضانُک نفل تہٕ غیر رمضانُک فرض چھُ برابر۔ ماہِ رمضانُک نفل تہٕ غیر رمضانُک فرض چھُ برابر۔ یہِ گژھِ خیال تھاوُن۔ نفلن تہِ کیٛاہ چھُ مُراد؟ نفل نماز حظ؟ نہ، تیُتُے یوت نہٕ کینٛہہ۔ نفلی صدقات ٲسۍتن، نفلی زکوٰۃ ٲسۍتن، خیال تھٲیزیو، نفلی نماز ٲسۍتن۔ اتھ منٛز چھُ عموٗمی طور یُس تہِ کانٛہہ نفل اتھ منٛز کرِ، چاہے سۄ نفلی نماز ٲسۍتن، چاہے سۄ نفلی زکوٰۃ ٲسۍتن، چاہے سُہ نفلی خٲرات ٲسۍتن، تتھ چھُ تیوٗتاہ ثواب یوٗتاہ غٲر رمضانس منٛز فرض ادا کرنس چھُ۔ مثلاً، اکھ گٔے فرضی زکوٰۃ۔ فرضی زکوٰۃ کٔژِ لٹہِ چھُ فرض اَسہِ پٮ۪ٹھ ؤریَس منٛز؟ اَکہِ پھِرِ۔ اَکہِ پھِرِ چھُ پننِس بزنسس حظ حساب کرُن، سورُے خرچہٕ ژٔٹِتھ، یہِ کینٛژھا بچت رقم آسہِ، اَتھ چھِ کرٕنۍ اَسہِ زکوٰۃ ادا۔ ییٚلہِ یہِ نصابس واتہِ، اَتھ چھِ کرٕنۍ زکوٰۃ ادا۔ 2.5%، 2.5% چھِ زکوٰۃ، یہِ چھُ فرض۔ پتہٕ گوٚو نفل، نفلس چھُنہٕ حد۔ نفل چھُ یوٗتاہ ژٕ خرٕچ کرکھ، تیوٗتاہ کری اللہ تعالیٰ برکت ژےٚ، مگر فرض گژھِ گۄڈٕ ادا آسُن کوٚرمُت۔ تُہۍ چھِو فِکرِ تران؟ فرض چھُ فرض۔ اگرے فرض پھُٹ، اتھ چھُ حساب۔ تِکیازِ فرضی زکوٰۃ چھِ اسلام کیو ارکانو منٛز اکھ رُکُن اکھ۔ پانٛژھ رُکُن کم چھِ اسلامٕکۍ؟ کلمہٕ، نماز، روزٕ، زکوٰۃ تہٕ یُس یہِ زکوٰۃ چھُ فرض، رُکُن اسلامُک چھُ فرض۔ یہِ چھُ تِمے ؤریَس منٛز تِم 2.5% امہِ بزنسٕکۍ ادا، یا یُس یہِ عُشُر چھِ أسۍ ادا کران، یہِ چھُ فرض اَسہِ، فرضی طور ادا کرُن اَسہِ۔ بیٛاکھ گوٚو، یُس ژےٚ یہِ دانہِ نیری، گۄڈٕ چھُے ژےٚ اَمیُک عُشُر کرُن ادا۔ برابر۔ یہِ ژےٚ یوٗتاہ عُشُر کھسان آسی، یہِ چھُ ژےٚ برابر ادا۔ تَمہِ پَتہٕ کر تہٕ ژٕ دۄہَس منٛز کوتاہ چھُے خرٕچ کَرُن، راتَس منٛز کر تہٕ کوتاہ چھُے خرٕچ کَرُن، تَتھ چھُے ژےٚ الگ ثواب۔ سُہ گژھِ نہٕ ضایع۔ اور یُس تہِ ژٕ الگ چھُکھ نا ادا کران، اگر ماہِ رمضانس منٛز کرکھ نا ادا، اتھ چھُے تیوٗتاہ ثواب ماہِ رمضانس منٛز، یوٗتاہ غٲر رمضانس منٛز فرض چھُے ادا کرنس ثواب ژےٚ۔ چاہے سۄ فرضی زکوٰۃ ٲسۍتن، یا نفلی زکوٰۃ ٲسۍتن، نفلی صدقہٕ ٲسۍتن، نفلی خیرات یا نفلی نماز ٲسۍتن۔ یوٗتاہ ژےٚ اتھ منٛز نفل ادا کرنس ثواب چھُے، اتھ چھُے تیوٗتاہ ثواب، یوٗتاہ ژےٚ غیر رمضانس منٛز فرض ادا کرنس ثواب۔ توے چھُ علماء کرامن ہٕنٛز راے، تھٲیزیو خیال، اسہِ چھُنہ ؤری نیُن مقرر، پننِس بزنسس ؤری کرُن مقرر، ؤریس منٛز چھِ أسۍ زکوٰۃ کرٕنۍ۔ دپان بہتر گوٚو اگر أسۍ ؤری مقرر کرو ماہِ رمضان پٮ۪ٹھ ماہِ رمضانس تام۔ اسہِ چھُ زکوٰۃ کڑنی۔ أسۍ نِمو نہٕ ڈسمبرس منٛز ؤری مقرر، أسۍ کرہو ماہِ رمضان ٹُو ماہِ رمضان کرہو أسۍ ؤری مقرر۔ اکہِ ماہِ رمضان کرو أسۍ بزنس سٹارٹ۔ یہِ چھِ راے اکھ۔ اکہِ ماہِ رمضان کرو أسۍ بزنس سٹارٹ، اتہِ پٮ۪ٹھ بیٚکِس ماہِ رمضانس تام گژھِ نا ؤری۔ امہِ دۄہ کرو أسۍ بزنسس حساب، اوٚتام کوتاہ چھُ بچت، کوٗتاہ گوٚو خرچہٕ، یہِ خرچہٕ گوٚو تہٕ گوٚو۔ ٹھیٖک چھا؟ امہِ پتہٕ یِم کینٛژھا خرچہٕ آسہِ، تہِ چھُ سورُے ژٹُن۔ یہِ کینٛژھا بچت گژھِ، اتھ نہٕ خرچہٕ ورچہٕ کِہیٖنۍ، ژوٚم یہِ بچت گژھِ، نفع جمع آسہِ، اَمِچ زکوٰۃ کڑو أسۍ ماہِ رمضانسٕے منٛز۔ اکھ گژھِ زکوٰۃ تہِ ادا، بیٚیہِ میلہِ ثواب زیادٕ۔ زکوٰۃ گژھِ تیٚلہِ تہِ ادا، چاہے أسۍ جنوری ٹُو ڈسمبر نِمو ؤری مُجرا، چاہے اسلٲمی رٮ۪تہٕ حساب نِمو أسۍ، محرم الحرام ٹُو ذی الحج چھُنہ ؤری اَسہِ گژھان، اَمہِ حساب نِمو أسۍ زکوٰۃ گژھِ تیٚلہِ تہِ کُنہِ تہِ صوٗرتس منٛز یہِ ادا ؤری پٮ۪ٹھ ؤریَس تام، مگر ماہِ رمضانس منٛز چھُ ثواب زیادٕ۔ یہِ چھِ علماءن ہٕنٛز راے۔ امہِ دۄہ کیٛاہ چھُس؟ یُس وۄنۍ ماہِ رمضانس نفل کرِ ادا، تٔمِس چھِ فرضٕچ مٔزوٗرۍ۔ یُس وۄنۍ فرضی زکوٰۃ کرِ ماہِ رمضانس منٛز ادا، بزنسس کرِ حساب ماہِ رمضان ٹُو ماہِ رمضان، امہِ دۄہ کرِ فرضی زکوٰۃ یِم 2.5%، اتھ چھس غٲر رمضان کٮ۪ن 70 فرضن ہٕنٛز مٔزوٗرۍ۔ اتھ چھس 70۔ زکوٰۃ گژھی ژےٚ، اکھ گژھی ژےٚ زکوٰۃ ادا، وسی ژےٚ نکھٕ یہِ زکوٰۃ تہِ، بیٚیہِ دی ژےٚ اللہ تعالیٰ 70 فرضن ہٕنٛز مٔزوٗرۍ۔ اللہ تعالیٰ کوتاہ مہربان یتھ رٮ۪تس۔ چھُنہ توے مبارک رٮ۪تھ، شہر مبارک، شہر عظیم۔ تۄہہِ پٮ۪ٹھ چھُ سایہِ کرن وول عظیٖم رٮ۪تھ، مبارک رٮ۪تھ۔ مبارک چھُ امہِ اعتبارٕ، اگر نفل کرکھ ادا تہٕ فرضٕچ مٔزوٗرۍ، اگر فرض کرکھ ادا تہٕ 70 فرضن ہٕنٛز مٔزوٗرۍ۔ لہذا چھُ اَسہِ خیال کرُن یتھ رٮ۪تس اندر، سۭتۍ سۭتۍ کروس وضاحت، خیال کرُن یتھ رٮ۪تس اندر۔ یوٗتاہ أسۍ باقین رٮ۪تن اندر اللہ تعالیٰ توفیق چھُ دِوان خرٕچ کرنُک اللہ تعالیٰ سٕنٛزِ وتہِ اندر، مگر یتھ رٮ۪تس منٛز گژھِ سانہِ معموٗل کھۄتہٕ زیادٕ گژھو أسۍ خرٕچ۔ یہِ چھُ اکھ مہربان گژھان رب العالمین پننِس أکِس بندس، کہِ سانہِ زندگی منٛز، اَسہِ پٮ۪ٹھ چھُ مہربان وٕنکیٚن رب العالمین۔ سانہِ زندگی منٛز آو بیٚیہِ اکہِ پھِرِ یہِ ماہِ رمضان، بیٚیہِ اکہِ پھِرِ یہِ ماہِ رمضان۔ زٕ صحابی آیہِ اکہِ دۄہ، اتھ پٮ۪ٹھ پیوٚم یاد، زٕ صحابی آیہِ اکہِ دۄہ در خدمت جناب محمد عربی۔ یعنی یہِ کوتاہ بوٚڑ مہربان چھُ رب العالمین أمِس بندس آسان کہِ أمِس چھُ یہِ ماہِ رمضان یِوان، أہنٛزِ زندگی اندر چھُ ماہِ رمضان یِوان۔ یہِ کوتاہ چھُ رب سٕنٛز اکھ مِنت اکھ أمِس بندس پٮ۪ٹھ، کوتاہ چھُ رب مہربان أمِس بندس۔ زٕ صحابی آے، زٕ شخص آے، یِمو چھِ اکہِ قبیلٕکۍ زٕ شخص، یِم آے در خدمت جناب محمد عربی صلی اللہ علیہ وسلم۔ مےٚ چھُ یہِ واقعہ فضائل اعمال پٮ۪ٹھ پوٚرمُت، فضائل زکاتس اندر چھُ یہِ واقعہ شاید أمۍ علامہ زکریاہن اوٚنمُت، چھِ دیوبندٕچ کِتاب۔ علامہ زکریاہن چھُ اوٚنمُت یہِ اتھ فضائل زکاتس اندر، غالباً چھُ فضائل زکاتس اندر۔ فرمان، یِم زٕ شخص ییٚلہِ آے، اَکے قبیلٕکۍ چھِ، اَکے وقتہٕ کوٚرُکھ اسلام قبوٗل، کلمہٕ پوٚرُکھ تہٕ أکسٕے وقتس اندر، اَکے دۄہ، أکسٕے ٹایمس منٛز پوٚرُکھ کلمہٕ، اِکوَٹَے پوٚرُکھ کلمہٕ تہٕ مُسلمان سپدے۔ اَمہِ پتہٕ گوٚو کینٛہہ ٹایم، أکۍ شخصن کوٚر انتقال، أکۍ شخصن کوٚر انتقال۔ یِمو دۄیو منٛز کوٚر أکۍ شخصن انتقال۔ امہِ پتہٕ گوٚو بیٛاکھ اکھ ؤری۔ کیٛاہ گوٚو؟ بیٛاکھ اکھ ؤری تہٕ بیٚیہِ شخصن تہِ کوٚر انتقال، کوٚر یِمو دۄشوِیو انتقال۔ تَمہِ پتہٕ چھُ اکھ صحابی یِوان در خدمت جناب محمد عربی صلی اللہ علیہ وسلم۔ یُتھُے یہِ بیٛاکھ ساتھی انتقال کران چھُ اَکہِ ؤرۍ، گۄڈٕ چھُ کران اکھ شخص انتقال، چوٗنٛکہِ صحابی اوس وۄنۍ، تِکیٛازِ یِمو اوٚن ایمان، نبی صٲبنہِ سٕنٛز زیارت کٔرٕکھ تہٕ صحابی وۄنۍ۔ فرمان، أکۍ ساتھین ییٚلہِ انتقال کوٚر، اَمہِ پتہٕ گوٚو اکھ ؤری تہٕ کوٚر بیٚیہِ ساتھین انتقال۔ اَمہِ پتہٕ چھُ اکھ صحابی یِوان، یہِ چھُ یِوان در خدمت جناب محمد عربی صلی اللہ علیہ وسلم، عرض چھُ کران، میانہِ محبوب علیہ السلام، یِم حظ فلٲنۍ ساتہٕ تِم زٕ شخص آیے، تِمو کٔرِو اسلام قبوٗل، اَکے قبیٖلٕکۍ ٲسۍ زٕ شخص، أکسٕے وقتس منٛز کٔرِو کلمہٕ پریوکھ۔ مےٚ حظ وُچھ از خواب، یُس حظ گۄڈٕ صحابی گُزریو گۄڈٕنیتھ یُس ییٚمہِ دُنیا منٛز درٛاو، أمِس برونٛہہ ژاو ہُہ جنتس، کُس؟ یُس اَمہِ پتہٕ وُہٕرۍ دُنیا منٛز درٛاو۔ اَمہِ آیہِ چھُ واقعہ۔ یہِ کیٛاہ حظ ماجرا؟ ہتا یہِ چھُ کُنہِ ساتہٕ نصیحت آسان۔ اتھ منٛز چھِ حکمت آسان، کینٛژن واقعاتن منٛز چھِ حکمت آسان۔ چونکہ یہِ چھُ خوابس اندر یہِ صحابی وٕچھان یہِ واقعہ۔ فرمان نبی رحمت، یہِ کیٛاہ حظ معاملہ؟ ہتا ہُہ درٛایو دُنیا منٛز گۄڈٕ، گۄڈٕ گوٚو جنتس اژُن۔ ہتا یہِ چھِ نصیحت آسان، ورنہ قبرِ اندر یُس ووت، ایماندار چھُ، یہِ ما اژِ اَمے ساتہٕ جنتس، بلکہِ أمِس چھُ نعمتہٕ چھِ اَتے پٮ۪ٹھ یِوان، مگر ڈائریکٹ چھُنہٕ اَمہِ ساتہٕ جنتس اژان۔ جنتُک جہنمُک فٲصلہٕ کر چھُ گژھان؟ قیامت بعد گژھِ نا یہِ معاملہٕ۔ مگر چونکہ کُنہِ ساتہٕ چھِ نصیحتن یِم واقعات آسان، چھِ حکایتن، یِم چھِ بیٚیِس نصیحت خٲطرٕ یِم واقعات آسان۔ جنتُک سورُے منظر چھُ أمِس مومنس قبرِ منٛز آسان۔ جنتٕچ باغ، جنتُک باغ چھُ أمِس یہِ قبر بنان۔ مگر یُس اصلی جنت چھُ، جنتس اژِ گۄڈٕنیتھ جناب محمد عربی، اژِ نا گۄڈٕنیتھ، امہِ پتہٕ اژن اُمتی۔ یہِ چھُ اعزاز اکھ حضور علیہ الصلوۃ والسلام۔ جنتس مُژرایہِ دروازے رسول اللہ صلی اللہ علیہ وسلم۔ مُژرایہِ نا؟ مگر کُنہِ ساتہٕ چھِ یِم واقعات آسان نصیحت خٲطرٕ، نصیحت آموز واقعات چھِ یِم آسان۔ اور یہِ آو أمِس صحابیَس خوابس منٛز ہاونہٕ۔ اَمہِ ساتہٕ آو أمِس صحابیَس خوابس منٛز یِم واقعات، یہِ نصیحت ہاونہٕ۔ کیٛازِ وضاحت چھُ ضروٗری، کانٛہہ ما دَپہِ کہِ یہِ کیٛاہ آو برونٛٹھٕے جنت بٲگراونہٕ؟ اصلی چھُ، تَوَے چھِ وضاحت ضروٗری۔ تہٕ بہرحال، یہِ آو تَوَے أمِس صحابیَس اکھ نصیحتن یہِ واقعہ ہاونہٕ خوابس اندر۔ فرمان نبی پاک صلی اللہ علیہ وسلم فرمونس، یُس شخص وُہٕرۍ دُنیا منٛز درٛاو، تٔمۍ لوٚب نا ہُمہِ سُنٛد کھۄتہٕ ماہِ رمضان اکھ علاوٕ۔ ؤری ییٚلہِ لوٚبُن، تَتھ ؤریَس منٛز آو نا اکھ ماہِ رمضان، تَتھ منٛز آیہِ نا اکھ شبِ قدر۔ بس تٔمۍ ماہِ رمضانن تہٕ تٔمۍ شبِ قدرِ واتنوو یہِ شخص ہُمِس برونٛہہ جنتس۔ مثلاً اگر یِمو اِکوَٹہٕ زٕ ماہِ رمضان، ژور ماہِ رمضان لٔبۍ، مگر یُس دوٚیِم صحابی، أمۍ لوٚب نا ہُمہِ سٕنٛدِ کھۄتہٕ اکھ ماہِ رمضان علاوٕ۔ چھِ نصیحتن۔ تِکیٛازِ یہِ چھُ ماہِ رمضان چھُ، یہِ چھُ عظمت، یہِ چھُ عظیٖم رٮ۪تھ، مُبارک رٮ۪تھ۔ اور ییٚمِس شخصس یہِ ماہِ رمضان یی تہٕ پتہٕ تگٮ۪س قدر کرُن، تٔمِس تہِ چھُ مُبارک۔ اور ییٚمِس یہِ ماہِ رمضان وۄنۍ آو، مگر قدر تٔجِس نہٕ کرٕنۍ، تٔمِس کوٚر بد دُعا جبریٖلن، تہٕ اتھ دُعاہس پٮ۪ٹھ کوٚر آمیٖن جناب محمدی صلی اللہ علیہ وسلم۔ مُبارک چھُ تٔمِس، ییٚمہِ ماہِ رمضان لوٚب، پتہٕ توٚگُس، تٔجِس اتھ قدر، قدر کٔرِتھ توٚگُس پتہٕ جنت حٲصِل کرُن۔ مگر ییٚمہِ شخصن یہِ ماہِ رمضان لوٚب، روزٕ تہِ دَرٮ۪ن، مگر تَمہِ آیہِ تٔجِس نہٕ قدر کرٕنۍ، ییٚمہِ قدرِ ہُنٛد یہِ ماہِ رمضان حقدار اوس، تٔمِس چھُ بد دُعا جبریٖل کران تہٕ آمیٖن چھُ کران اَتھ دُعاہس پٮ۪ٹھ محمد رسول اللہ۔ تِکیٛازِ ترٛےٚ دُعا چھُ کران جبریٖل علیہ السلام۔ أکِس رِوایتَس منٛز چھُ عرشَس پٮ۪ٹھ چھُ کران دُعا جبریٖل، پننِس مقامس، بیٚیہِ جبریٖل چھُ، جبریٖل سُنٛد مقام چھُ، اَتٮ۪ن چھُ دُعا کران جبریٖل۔ اور ممبرس پٮ۪ٹھ چھُ تشریف نِوان نِوان أکِس پٲیِس پٮ۪ٹھ چھُ پنُن پایہِ ناز تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ آمیٖن چھُ کران۔ دوٚیمِس پایس پٮ۪ٹھ چھُ تھاوان پنُن پایہِ نازنیٖن تہٕ آمیٖن چھُ کران۔ ترٛیٚیمِس پایس پٮ۪ٹھ چھُ تھاوان پنُن پایہِ نازنیٖن تہٕ آمیٖن چھُ۔ امہِ پتہٕ چھُ صحابی کران عرض در خدمت جناب محمد عربی صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ فرماو حظ، یہِ آمیٖن کیٛازِ کوٚروٕ تۄہہِ؟ بظٲہِر اوس نہٕ دُعا کرن وول، دُعا کرن وول اوس نہٕ بظٲہِر کٕہٕنۍ، مگر آمیٖن چھُ تیٚلہِ یِوان کرنہٕ ییٚلہِ کانٛہہ دُعا کرن وول آسہِ۔ آمیٖن کتھ پٮ۪ٹھ حظ کوٚروٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ اتھ پٮ۪ٹھ چھُ نبی رحمت فرماوان، أکِس روایتس منٛز چھُ، مےٚ برونٛہہ کُن آو جبریٖل، مےٚ برونٛہہ کنہِ کوٚر جبریٖلن دُعا، مگر چوٗنٛکہِ صحابین ما یی ہا جبریٖل نظرِ، مےٚ برونٛہہ کنہِ، اسہِ برونٛہہ کنہِ کوٚر جبریٖلن دُعا۔ بیٚیِس روایتس منٛز چھُ، آسمانن منٛز کوٚر جبریٖلن دُعا، اور سُہ دُعا بوٗز اسہِ دُنیاہس منٛز ییٚتہِ ممبرس پٮ۪ٹھ۔ دُعا کیٛاہ کوٚرُکھ؟ ترٛےٚ دُعا کٔرِکھ، تِمن ترٛٮ۪شوٕنی دُعاہن پٮ۪ٹھ چھُ آمیٖن کران محمد رسول اللہ۔ چونکہ ٹایم ووت، یِہوٚے حدیث پاک کرٕ بہٕ کمپلیٖٹ تہٕ بس بہٕ کرٕ اختتام۔ فرمان گۄڈٕنیُک دُعا کوٚرُکھ، یا رسول، اے ربا خدایا، برباد گژھن سُہ شخص، دب لٔگِن تٔمِس شخصس، بُتھ پھُٹِن تٔمِس شخصس، ییٚمِس برونٛہہ کنہِ تُہنٛز ذِکر گٔے، یا رسول اللہ صلی اللہ علیہ وسلم، مگر بوزن والیو پوٚر نہٕ تتھ پٮ۪ٹھ صلی اللہ علیہ وسلم، ییٚمِس برونٛہہ کنہِ ذِکر کرنہٕ آیہِ ذِکرِ محمد عربی، اور تٔمۍ شخصن پوٚر نہٕ اتھ پٮ۪ٹھ صلی اللہ علیہ وسلم، درود پوٚر نہٕ تُہنٛدِس نامہِ پاکس پٮ۪ٹھ، دب لٔگِن، بُتھ پھُٹِن، برباد گژھن سُہ شخص، یا رسول اللہ۔ دوٚیِم دُعا، دب لٔگِن، بُتھ پھُٹِن تٔمِس شخصس، برباد گژھن سُہ شخص، ییٚمۍ پنٕنۍ والدین لٔبۍ، زٕ لٔبِن یا دۄیو منٛز لوٚبُن اکھ، مگر پتہٕ توٚگُس نہٕ پنُن پان جہنم نِش بچاوُن۔ یعنی تٔمِس تٔج نہٕ مٲلِس ماجہِ ہٕنٛز خدمت کرٕنۍ تہٕ پتہٕ لبہِ ہے تَمہِ سۭتۍ جنت۔ تٔمِس توٚگ نہٕ پنُن پان جہنم نِش بچاوُن، تٔمِس توٚگ نہٕ پنُن پان جنتُک حقدار بناوُن مٲلِس ماجہِ ہٕنٛز خدمت کرنہٕ سۭتۍ۔ أمِس تہِ کوٚرُکھ بد دُعا۔ آمیٖن کٔمۍ کوٚر؟ محمدُر۔ ترٛیٚیِم بد دُعا، اے ربا، برباد گژھن سُہ شخص، دب لٔگِن، بُتھ پھُٹِن تٔمِس شخصس، برباد گژھن سُہ شخص، ییٚمۍ ماہِ رمضان لوٚب، مگر ماہِ رمضان لٔبِتھ تٔجِس نہٕ ماہِ رمضانس قدر کرٕنۍ تہٕ جنتُک حقدار بنُن، جہنم نِش نجات لبُن۔ برباد گژھن، دب لٔگِن، بُتھ پھُٹِن تٔمِس شخصس۔ فرمان، اتھ پٮ۪ٹھ تہِ کوٚر آمیٖن جناب محمد عربی صلی اللہ علیہ۔ لہذا گژھِ خیال تھاوُن۔ اکھ گوٚو ماہِ رمضانس اندر، ییٚمِس نہٕ ماہِ رمضانس قدر تگہِ کرٕنۍ، یہِ چھُ گژھان گۄڈٕ برکاتو انواراتو نِش محروم۔ گوٚو نا گۄڈٕ آلریڈی، أمِس نہٕ قدر تٔج کرٕنۍ روزن، ماہِ رمضان کِس قیامس، تراویح، قرآن بوزنس أمِس نہٕ قدر تٔج کرٕنۍ، یا روزٕ تھٲوِتھ أمِس نہٕ روزن ہٕنٛز عظمت تٔرٕس فکرِ اور ماہِ رمضان چٮ۪ن روزن تٔجِس قدر کرٕنۍ۔ اکھ گوٚو، أمِس چھَنہٕ گۄڈٕنیتھٕے گوٚو نہٕ یہِ برکاتن انواراتن اُمیدوار کینٛہہ۔ دوٚیِم چیٖز چھُ یہِ، یہِ گوٚو نبی صٲبنِس بددُعاہس حقدار۔ مےٚ ؤنۍ تو، یُس دُعا جبریٖلن کوٚرمُت آسہِ، یُس فرشتن ہُنٛد سردار، اور یتھ دُعاہس پٮ۪ٹھ آمیٖن کرِ پیغمبرن ہُنٛد سردار جناب محمدی، تۄہہِ چھُوا باسان سُہ دُعا گژھِ رد؟ گژھِ سُہ دُعا رد؟ یُس دُعا جبریٖل کرِ تہٕ آمیٖن کرٮ۪س محمد رسول اللہ، سُہ دُعا گژھِ رد؟ لہذا گژھِ خیال تھاوُن، روزٕ دٲرِتھ، ماہِ رمضان لٔبِتھ، کہِ اتھ کۭژاہ قدر چھِ اَسہِ کرٕنۍ۔ اکھ یہِ کہِ ماہِ رمضان چٮ۪ن روزن کرو قدر تہٕ ثوابس گژھو اُمیدوار۔ دوٚیِم یہِ کہِ اگر کُنہِ قٕسمٕچ کانٛہہ بے ادبی گٔیہِ، اَسہِ تٔج نہٕ قدر کرٕنۍ، زٲنِتھ مٲنِتھ بے ادبی کٔر اَسہِ ماہِ رمضانس اندر، انسان چھُ گژھان جبریٖل سٕنٛدِس اتھ بد دُعاہس اُمیدوار۔ اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ تہٕ عرض اوسُس کران، یُس یہِ ماہِ رمضان چھُ، اتھ اندر چھِ أسۍ أکِس نفلس فرضٕچ موٚزوٗرۍ تہٕ أکِس فرضس چھِ 70 فرضن ہٕنٛز موٚزوٗرۍ۔ اور یہِ چھُنہٕ نٮ۪ماز فرض تہٕ نفل کینٛہہ، تیُتُے یوت نہٕ کینٛہہ، بلکہِ یہِ چھُ زکوٰۃ یۄس أسۍ ادا چھِ کران۔ اتھ اندر کرٕ بہٕ تۄہہِ گُزٲرِش، مؤدبانہٕ گُزٲرِش، مؤدبانہٕ گُزٲرِش، مؤدبانہٕ گُزٲرِش تُہنٛدِس خدمتس اندر۔ چونکہ آز چھِ أسۍ تتھ مقامس پٮ۪ٹھ، یتھ مقامس پٮ۪ٹھ روٗزِتھ أسۍ چھِ آز اکھ مبارک یتھ گامس، یتھ علاقس، کہِ اسہِ چھِ حال حالٕے اکہِ دارالعلومٕچ بُنیاد ترٲومٕژ۔ امہِ حوالہٕ کرٕ بہٕ تۄہہِ گُزٲرِش، خصوٗصاً یِم اسہِ یتھ ماہِ رمضانس اندر یُس اسہِ صدقہ فطر یُس وٲجِب اسہِ پٮ۪ٹھ چھُ، صدقہ فطر یُس اسہِ پٮ۪ٹھ وٲجِب چھُ، یُس ہر کٲنٛسہِ مرد و زنس، لۄکٹِس بٔڑِس پٮ۪ٹھ وٲجِب، حتیٰ کہِ یُس خطبہ عیٖد تامتھ تہِ دُنیاہس، خطبہ عیٖد برونٛہہ برونٛہہ تہِ یُس دُنیاہس یِیہِ، تٔمِس پٮ۪ٹھ تہِ چھُ یہِ وٲجِب۔ اتھ منٛز چھُنہٕ بالغ والغ، بلکہِ یُس نابالغ تہِ آسہِ، لۄکُٹ، یُس امے ساتہٕ زامُت آسہِ، عیٖد خطبہٕ برونٛہہ برونٛہہ یُس تولد سپدِ دُنیاہس یِیہِ، أمِس پٮ۪ٹھ تہِ چھِ یہِ صدقہ فطر واجب۔ لہذا چھُ خیال کرُن، گۄڈٕنیتھ ییٚلہِ أسۍ یہِ انشاءاللہ الرحمن ادا کرو، ادا چھُ یہِ کُنہِ تہِ صوٗرتس اندر سارنٕے کرُن اَسہِ، ادا کرو، یہِ گژھِ گۄڈٕنیُک چھُ امیُک حقدار اَسہِ یِہوٚے دارالعلوم۔ ٹھیٖک چھا؟ ٹھیٖک چھا حظ؟ گۄڈٕنیتھ چھُس حقدار یِہوٚے دارالعلوم۔